Bismillah ar-Rahman ar-Rahim. Al-Atikaf Şisfaran, Al-Babul Khamis, Al-Fiqh Al-Muyassar Sındır. To Aşçiyatındır. Al-Mas'alatu Thalitha. Three maslu su şu. Zamanul A'tikaf, A'tikafuk time. Wa mustahabatuhu bi'imik sunan. Atmaz kumkum amlı pazan karan iks insanas. A'tikafuz doğran. Thik. Wa ma yubahu lil mu'takifi. Or a'tikaf karan vilis kahtman şu deal. Kya kishtim sin khudra juiz. Thik. Yusun demis haram şamud karna. Kihin. Number akkara bayan. Zamanul a'tikafi waqtuhu. Emik time to waqt. المكث في المسجد مقدارا من الزمن هو ركن الاعتكاف دوام مسجد اند روزن كون تايمس يشو كه ركن او سمي امك كاي دي كون ديفينيشن اندر بيان غوري شرط ده مطلب ركن تي ٹھیک فلو لم يقع المكث في المسجد لم ينعد قيد الاعتكاف اگر ني مسجد اندر تريو يشون اعتكاف گسن يبيتن نبركن دو سراتس او سمي اعتكاف گسن وفي اقل مده الاعتكاف خلاف بين اهل العلم دبان اقل المده كاغو مينيمم مينيمم مده مينيمم تايم كوتا شو مسجد اندر بهنس دبان سوشو اعتكاف كز بار اندر سوشو احمد شو اختلاف علماء يعني علماء شو ديفرنت اوبينينز يعني اختلاف كوشر اختلاف مراد قستون يا دهميش يعني كوشر اختلاف مراد جو كانغريوال نه واسمش يي اختلاف مطلب كاغو یعنی ڈفرنٹ اوپینینس رائے چھ ڈفرنٹ ٹھیک یعنی اگر کھا اوتانک پٹھو بوزنا شیخ البانی چھ دوان ترنی مسجدن مزید س لاگی تے پن از فتوا لاگ نا ٹھیک جارڈن وغیرہ وفی اقل مدۃ الاعتکاف خلاف بین اہل العلم ٹھیک والصحیح مگر صحیح چھ یو ان شاء اللہ اللہ تعالی سن ویسن سویدنی ان وقت الاعتکاف ليس لاقل حد کہ یوزن اعتکاف چھ ایم کس کم سے کم آسن چھ حد کہ گھنٹہ تہ کہ بہ تیلے ہکتا سدی فصحیح فیسح الاعتکاف مقدرا من الزمن دمان ٹائم گس کہ تہ یون تس مچ اعتکاف صحیح او سمجھ و ان کل اگر چ کم تہ اس الا ان الافضل ہا مگر افضل یل ونو اس بہتر گو یہ ان لا یقل یکل الاعتکاف ان یوم و لیلہ اعتکاف گوسن اسن کم اخ دوت اخرات کم گوسن اسن یہ زیاد افضل ٹھیک لانه لم ينكر عن النبي صلى الله عليه وسلم ولا عن احد من اصحابه الاعتكاف فيما دون ذلك كان صحابي اسمشان شان يا نبي اسمشان يسيبت تمكر ام خطن كام اعتكاف عمر رضي الله عنه شان يسيبت ودانك اقرات شنو ليله يوم وليله شنو غيش حقوني افضل شتيتي اقرات افضل اسم شان دليل زرت وسام افضل وان كوين مسلس وسامش من اگر يوم ور اسماني تي مگر اوتان وش نس عمر رضي الله عنه كيستو اخرات اخ دوہ ما آتا اندر سوس مگر تمن نظر او سمجھ و اگر کان بطور سنت تھائی تیل تم خضر بہتر اخ دوتا اخرات ٹھیک و افضل اوقات الاعتکاف ون کو چھ ساری کھت افضل وقت اعتکافک و گا سمجھ اس منیمم چھ اتھ اندر یہ کہین میکسیمم تشن کہین دویم و افضل کو چھ وقت اعتکافک وریس مز دبا العشر الاواخر من رمضان رمضانک اخری عشر گ مز باگ تہ ہکو بہت ہکو گۄڈنِکِس عشرس منٛز تہِ ہٮ۪کو نہٕ بِہِتھ ہٮ۪کو بِہِتھ مگر افضل کُس چھُ افضلس منٛز مطلب گوٚو اگر ہُہ کَرِ یہِ چھُ مفضوٗل کم سے کم ٹھیٖک یہِ چھُنہٕ غلط کِہیٖنۍ ٹھیٖک لِحدیث عایشہ رضی اللہ عنہا السابق دَپان یِتھ کٔنۍ عایشہ رضی اللہ عنہا حدیث چھُ اکھ تِمو کوٚر بیان ان نبی صلی اللہ علیہ وسلم کانا یأتکف العشر الاواخر من رمضان حتی توفاہ اللہ کہِ ٲسۍ نبی صلی اللہ علیہ وسلم اعتکاف کران ٲخری عشرس اندر رمضانس اندر یوٚتانۍ تِمن اللہ تعالیٰ ہن وفات دِژ یعنی ٲخری عُمرِ ٲخر اوس تِہنٛز یِہوے عمل سمجھ چھا یِوان فَإِن اعتقف في غير هذا الوقت اگر ون كنس انسان اعتكاف كور ام وقت وغير تي جاز ذلك يش جويز لكنه خلاف الاولى والافضل مگر يش تحت مخالف يزن بهتر اوس افضل اوس او سمج سوپيريور اس شو يعني مطلب يي چيز يمكن ومن نوى اعتكاف العشر الاواخر من رمضان صلى الفجر من سبيحه اليوم الحادي والعشرين في المسجد الذي ينوي الاعتكاف فيه ثم يدخل في اعتكافه وينتهي بغروب الشمس اخر يوم من رمضان مطلب كاش وين يتي ام تو بت مثال فت من رمضان وهن دهن دهن عشر سندر ٹھیک تر عشر شسن 10 10 10 يس يو تھاي اتن در روز وكر اتي تات اندر أمس كار پٹھن گژھِ تتیُک ٹایم تِم دہ دۄہ سٹاٹ کر گژھِ أمِس یہِ اینڈ تی چھِ کران بیان
وَمَن نَوَى اعتِقَافَ الْأَشْهُرِ الْأَوَاخِرِ یِم ٲخری اشرُک اعتِقاف چھِ نِیت کٔر سُہ کیٛاہ کَرِ جَازَ ذَلِكَ رمضانٕے صَلَّى الْفَجْرَ مِن سَبِيحَةِ الْيَوْمِ سُہ پَرِ کَر سُہ پَرِ صُبحٕچ نِماز ٹھیٖک صُبحٕچ نِماز پَرِ سُہ الحادِیَ وَالْعِشْرِیٖن کَرٕچ اَکوُہِم اَکوُہِم نِماز پَرِ نہ سُہ یعنی اَکوُہِم زَن دۄہ آسہِ تَمہِ دۄہ پَرِ صُبحٕچ نِماز ٹھیٖک مسجِد اَندَر یَتھ اَندَر أمِس نِیت چھِ کیٛاہ اعتِقاف کَرنٕچ ٹھیٖک سَما یَدخُلُ فی اعتِقافِ پَتہٕ آسہِ کَتھ اَندَر پَنٕنِس اعتِقافَس اَندَر ٹھیٖک وَل اِش وَینتہی بہِ غروبِ شمسا اور یہِ گژھِ کَر ختم یُتھُے آفتاب لوسہِ ٹھیٖک یعنی ٲخری آخیرا یومِن مِن رمضان رمضان کہِ ٲخری دۄہ یعنی تَتہِ چھُ یِوان وَننہٕ وۄنۍ آو کیٛاہ شوال ہو سَمٕج شوال آو یہِ نیرِ تَمہِ ساتہٕ ٹھیٖک پَتہٕ صُبحَس نیٖرتَن یا کالہٕ نیٖرتَن جٲیی چھُ ییٖژاہَن فِقہِ اعتبار گوٚو اَکوُہمہِ اَژِ صُبحٕچ نٮ۪ماز پٔرِتھ تَتھ اَندَر ٹھیٖک پَتہٕ نیرِ صُبحَس نٮ۪بَر کیٛازِ یہِ آسہِ آ یعنی اَتھ اَندَر کَرِ یِتھ کٔنۍ اعتِقاف اَمہِ پَتہٕ چھُ بیٛاکھ مُستحباتُہُ یِمو اوس مطلب کہِ ٹایم دوٚیِم چھِ کیٛاہ کیٛاہ کامہِ چھُ مُستحب کَتھ اَندَر اعتِقافَس اَندَر نمبر اَکھ یعنی یِم چھِنہٕ فرض یِم کیٛاہ چھِ مُستحب وَل اعتِقافُ عِبادَتُن یہِ چھُ عِبادت ٹھیٖک یَکلوٗ فی حل عبدُ بِخالِقِہِ یَتھ اَندَر چھِ خٲلۍ گژھان اَکھ بَندٕ ژھٮ۪نان کٕمَن نِش لوٗکَن نِش کٔمۍ سٕنٛدِ خٲطرٕ یعنی پنٛنِس اللہ تعالیٰ سۭتۍ چھِ یِم جُڑا اعتِقاف کیٛاہ چھِ اَصلی اعتِقاف چھِ اَصلی اَکھ اِنسان چھُ دُنیِہِکۍ یعنی أسۍ وَنو قطع العلائق ان کُل الخلائق الی الخالق ہو سَمٕج یعنی یِم تہِ تعلُقات چھِ یِم ژَٹو أسۍ ہو سَمٕج لوٗکَن نِش پَتہٕ بیٚہمو کٔمۍ سٕنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ أکِس خاص جایہِ یہِ چھِ عبادت اَکھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ پَنُن پان ٹایم کَڑُن یہِ چھُ کیٛاہ اَکھ عبادت تی چھُ کَران بیان وَیَکتَ العلائق اما سِوا اور یِم تہِ تعلُقات آسَن تِم ژَٹہِ سارنٕے نِش وَ قِرَاعَتُ الْقُرآن بیٚیہِ قِرَاعَتُ الْقُرآن یعنی اَتھ اَندَر فَیَسْتَحَبُ لِلْمُعْتَکِبِ مُسْتَحَب کیٛاہ چھُ مُعْتَکِب سٕنٛدِ خٲطرٕ ییٚلہِ وۄنۍ یہِ اَتہِ بیوٗٹھ أمِس کیٛاہ چھُ کَرُن وۄنۍ ییٚلہِ یہِ اَتہِ بیوٗٹھ وۄنۍ کیٛاہ کَرِ یہِ اَتہِ أمِس چھِ کیٚنٛہہ عمل کَرٕنۍ ٹھیٖک تِمَن عملَن اَندَر چھِ کیٚنٛہہ واجِب اَکھ چھِ مِثال یِہوٚے چھُ یۄس یعنی اعتِقافَس ضٔروٗری تھایہِ سُہ چھُ واجِب ضٔروٗری دوٚیِم چھُ وۄنۍ مُستحباتَن اَندَر اَیَت فَرَغ لِلعبادہ یہِ گژھِ عبادت خٲطرٕ فٲرِغ کِتھ کٔنۍ فیق سوٗرو مِنَس صلات یہِ پَرِ نٮ۪ماز زیادٕ زیادٕ یعنی چھُنہ نفل نٮ۪ماز دۄہَس کۭژاہ ہیٚکہِ پٔرِتھ زٕ رکعت کٔرِتھ پٔرِتھ ٹھیٖک اوقاتہِ من ہیوٗ وغٲر وۄنۍ ذِکِر بیٚیہِ کَرِ یہِ ذِکِر بار بار ییٖتیٛاہ ذِکِر آسن ییٚتہِ کَرِ یاد اَتھ منٛز ذِکرِ ہٕنٛز کِتاب تُلہِ پَتہٕ کَرِ یاد سٲنۍ مُعتَقِب کیٛاہ چھُ کَران ییٚتہِ چھُ اعتِقافَس بیٚہوان کانٛہہ نفر چھُنہ بیٚہوان سُہ چھُنہٕ ہٮ۪کان تَتہِ دَہ ذِکِر تہِ یاد کٔرِتھ زِندگی بھر خٲطرٕ اگر اَتہِ کَم سے کَم یہِ اَذکارُ صبح تہٕ اَذکارُ المسح تہٕ اَذکارُ بعد صلوات الخمس کَرِ نہ یاد نِمازِ پَتٕکۍ اَذکار یا یِتھَے کٔنۍ کَرِ اَذکار یاد صُبحٕکۍ شامٕکۍ اَذکار أمِس گژھِ زِندگی ہٕنٛز زِندگی بَدلہِ أمِس اعتِقاف کَرَن وٲلِس مگر یہِ کیٛاہ چھُ کَران یہِ چھُ تَتہِ بِہِتھ آسان یہِ چھُ یِتھَے کٔنۍ اگر أمِس چھُ وٕ کینٛہہ یاد بَس تی چھُ کَران اِختِیار چھُنہ یہِ ہیٚکہِ تَتہِ اعتِقافَس اَندَر یِم ذِکِر کٔرِتھ یاد ہیٚکہِ نہ کٔرِتھ أمِس اگر کانٛہہ خطیٖب آسہِ یُس مولوی آسہِ تٔمِس یُس ذِمہٕ دٲری سُہ تہِ آسہِ تھوڑا یِمَن کَران اَتھ اَندَر کیٛاہ تربیت اور یِم ہٮ۪کَن تَتہِ یاد کٔرِتھ ذِکِر یِمَن دۄہَن یِمَن دۄہَن ہٮ۪کَن اَصٕل پٲٹھۍ پٔرِتھ وۄنۍ دُعا بیٚیہِ کَرَن یِم زیادٕ زیادٕ کیٛاہ دُعا یِتھ کٔنۍ یعنی اَتھ اَندَر تہِ ہیٚچھَن یِم دُعایِکۍ آداب یقیٖن کِتھ کٔنۍ چھُ دُعا اَندَر یعنی یہِ ما چھِ صِرف تہٕ یہِ چھُ وقت کَڑُن أمۍ وقت چھُنہٕ کَڑُن کینٛہہ مطلب گوٚو أمِس چھُ وۄنۍ ہیٚچھِنۍ اَتہِ عبادت کَرٕنۍ تھٲیزِ یاد تُہۍ أمِس چھُ اَتہِ ہیٚچھُن وۄنۍ عبادت کَرُن ذِکِر ہٕنٛز عبادت أمِس ہیٚچھُن وۄنۍ اَتہِ عبادت کَرٕنۍ دُعایِچ عبادت دُہٕکۍ آداب ہیٚچھُن اَصٕل پٲٹھۍ مطلب کہِ یہِ کَرِ أتی دُعا پَتہٕ زیادٕ زیادٕ اَمہِ پَتہٕ وۄنۍ قِرَاعَتُ الْقُرآن بیٚیہِ پَرِ یہِ زیادٕ زیادٕ کیٛاہ قُرآن ٹھیٖک یہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز ٹھیٖک وَ قِرَاعَتُ الْقُرآن اَمہِ پَتَن وَ تَوْبَہ بیٚیہِ کیٛاہ کَرِ یہِ توبہٕ کَرِ یہِ یعنی پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ گژھِ نادِ وَل اِستِغفار بیٚیہِ منٛگہِ اللہ تعالیٰ زیادٕ زیادٕ مغفرت وَ نَحوِ ذَلِكَ مِنَ الطَّاعَات بیٚیہِ یِتھَے کٔنۍ باقٕے یِژھے اِطاعتہٕ اللَّتِی تُقَرِّبُ إِلَى اللّٰهِ تَعَالَى یِم تٔمِس اللہ تعالیٰ ہَس قریٖب کَرَن گٔے یِم آسہِ کیٚنٛہہ عبادت یِتھَے کٔنۍ چھِ بیٚیہِ تہِ عبادت یہِ ہیٚکہِ یِم کٔرِتھ ٹھیٖک ما یُباحُ لِلْمُعْتَکِف مُباح کیٛاہ چھُ أمۍ سٕنٛدِ خٲطرٕ یعنی جٲیِز یِم نہٕ حرام چھُ کِہیٖنۍ نمبر اَکھ یُباحُ لِلْمُعْتَکِفِ الْخُرُوجُ مِنَ الْمَسْجِدِ لِمَا لَا بُدَّ مِنْہُ دَپان جٲیِز چھُ اعتِقاف کَرَن وٲلۍ سٕنٛدِ خٲطرٕ یہِ ہیٚکہِ مسجِد منٛز نیٖرِتھ نٮ۪بر مسجِد منٛز نٮ۪بر نیٖرِتھ ییٚمہِ ساتہٕ أمِس ضوٚرَتھ آسہِ أمِچ لَا بُدَّ مِنْہُ ییٚمہِ ساتہٕ أمِس کیٛاہ پیٚیہِ أمِچ ضوٚرَتھ مِثال کَلخُروٗجہِ لِل اَکلہِ وَ شُربہٕ مِثال أمِس چھُ گژھُن کھیٚنہِ بَتہٕ کھیٚنہِ یا چیٚنہِ چھُس گژھُن کانٛہہ چیٖز أمِس چھُ گَرٕ أمِس چھُنہٕ اَنَن وول کٕہٕنۍ ٹھیٖک یہِ گژھِ یہِ چھُ جٲیِز اعتِقاف کَرَن وٲلِس ٹھیٖک اِذا لَم یَکُن لَہُ مَن یَحضُرُہُما اگر نہٕ تٔمِس کٕہٕنۍ اوس گَرِ یُس تٔمِس اَنہِ
سمجھ چھا یوان تیلہ کی گارہ گسیت نید والخروج لقضاء الحاجه بے ہے کہ اتھے کہ نیرتے کیا قضائی حاجت خطر قضائی حاجت خطر ہے کہ نیرت اگر کن جائے نبر کن لیٹرنگ وغیرہ یہ ہے نیرت چھنا اڑ کیا شکران وچھو یلن دین آئیس پتا کین تیل چھو دنیا انہی واریہ زیار سخت گسان دین بعض کیا شکران اگر تمن کہن چاہتا تمہیں دوانے ایس کس این سبز بات یا کی تم چھن بھی گسن تم چھن اعتقاب بہ ونی تم چھ مسجد سید بسان ٹھیک دویم چھ وچھان تم دوان چھ یت چھ باتھ روم مگر چھ نیبر یہ مسجد نیبر کن بناون آمت چھ اندر مطلب کین تم چھن تت تت بہ اعتقاب کین یہ چھ جہالت چھنا یعنی جائز چھ یہ ام سن خطر یہ ہیک اتھ گس اگر چھ بہتر چھ اندر ایس مگر یہ چھ جائز سمجھ چھ یمن والوضوء من الحدث بہ ہیک وضو تہ کرت ٹھیک حدث نشن اتھے کنن والاغتسال من الجنابه بي اگر امس غسل اس کرون جنابتك يعني امس گه احتلام او سمج ايش جايز امس يه كرت اندر باقي خود كن ات هو هونه كي ويباح له التحدث الى الناس فيما يفيد بي هيك لوكن سيد كات كرت يا اندر كه اسن فيد فيد مند كات هيك لوكن سيد كرت والسؤال عن احوالهم بي هيك تهن حالت من پرسيد غير شو ٹھيك وغيره یہ ہیک پرسی تمن ٹھیک اما التحدث فيما لا يفيد بروز تم کت یمن اندر نہ فائدے آسی و فيما لا ضروره فی یمن اندر نہ کہیں ضرورت آسی مثال حمام چ کت ہش ٹھیک پتہ کرم بیان فانه ينافي مقصود الاعتكاف وما شرع من اجله دبا بس تل شی تحت ٹکراوان یم خاطر اعتکاف تھاونا آیا سو سیم چھنن لوکن نشن چھنن اوس واہ کی یمن حالات وغیرہ پرسی ٹھیک مگر ہن کی وہ بیہ تھی سی تمہن کت کر تیل رود مکلے نا مقصد تم ہم خطر یہ مشروع آیا کر ویباح له ان یزور ہو بعض اہلہ و اقارب تم سند خطر جائز کہ امس یین زیارتس امس کر وزٹ کم اہند گرک بیم سد رشتہ دار و ان یتحدث الیہ ساعتا من زمان یا یہ گس پان تہ او سمجھ تھے یعنی یعنی امس یین تم زیارتس و ان یتحدث الی اور یہ کہ تم سید کہ تہ ام بدن ساعتا من زمان ام بدن کوئی ٹائمس ایک تمن غیر کن سید کہ تہ کرت والخروج من معتکفه لتودعهم بہ کیا کرت ہی تم آئے نا اور یہ ہیک تمن یعنی پتہ نیرت مسجد مز نیرت تمن کیا کرنا ڈراپ کرنے خطر تمن ڈراپ کرنے خطر لحدیث صفیہ رضی اللہ صفیہ رضی اللہ عنہ قالت ات اندر چھ حدیث صفیہ رضی اللہ عنہ سن سو چھ کران بیان اس یہ حدیث عمدۃ الاحکام سندر او سمجھ کتاب الصیام سندر اخری حدیث اعتکاف سندر او سمجھ بہترین حدیث تہ اندر چھ واریاہ فوائد سو چھ کران بیان كان رسول الله صم معتكفا ايس نبي صم اعتكافس فاتيت ليلا بغيس اكروز فحدثته بذكرم كلام تمن ثم قمت بدرايس يعني وسس فان قلبت فقام معي بس نبي صم تدراي وت مسي دراي لي يقلبني لي يقلبني يعني حديث مطلب كيا گو لي يقلبني يعني يردني الى بيتي يعني تم كارن مي ڈراپ پنی گھر گئے تم درائے میں اتن پتہ یہ تمو وچ نبر کن زس ہاں صحابی کرا پان ون کت پتہ ون حق یہ مین خاندار صفیہ او سمجھ رضی اللہ عنہ بیت کن ولی المعتکف ان یاکل معتکف سن قدری کھی و یشرب یس چی و ینام بی شنگ کایتے مسجد من شو جویز سن قدر ٹھیک مع المحافظه مگر تھاون چھ دھیان حفاظت گس تھاون کیمچ على نظافة المسجد وصيانته مسجد يعني صيانة امس بروتكشن بي مسجد صفائي هون گيس اهتمام تاو بيكش ما احتمال جويز سران كارن تو جويز او سمج اته كنن تيل مختون چ جويز اته كنن كانگو كارن چ جويز نبي صلى الله عليه وسلم اس اعتكاف اندر پن سير موار کڑن ابر كون او سمج ام بدن اس عائشه رضي الله عنها تات كه يعني كانگو وغيره والا چ جويز المسألة الرابعة اتندر شبياك مبتلات الاعتكاف اعتكاف اسكم كم شيء شي بيتل كرا ٹھیک يبتل الاعتكاف بما يلي يمو سچ گسان اعتكاف الخروج من المسجد لغير حاجة امدا امدا قصدن وفت دراما جن من نبر نهاج تھا کہ نہ کھانو نہ کہاں وفت دراما جن من نبر ٹھیک اخ اخ شيء دویم وان كل وقت الخروج اگر چ کموی وقت کڈن بغیر کا مقصد اگر کموی تہ کورن تیل چیز لحدیث شو اشید غلطی گسان باز شو ونان دپان چھ امس خطر چھ جائز نبی سم درائی نہ یل درائی نیرتن دون دہن تہ بہتن گنٹس تہ بہتن گہ اخ مسئلہ دویم چھ ونان دپان چھ اے اگر یہ محملی درا وس مکھلے امس اعتکاف دونوے چیز چھ اس وچھن اور سمجھ تیل فٹ امس اعتکاف یلی ام بغیر امدن کس دن دراو کم بغیر حاجت درا اگر چھ کموی وقت تہ آس
سمجھ چھا یوان اور ونی اگر امس حاجت اس اگر دراو گرت آو تت آو کھیت تیل چھن پرابلم کہین سمجھ چھا یوان وان کل وقت الخروج لحدیث عائشہ رضی اللہ عنہ عائشہ کرا بیان کان لا يدخل البيت الا لحاجت اس نبی سم گسا بجنس گارس نر داخل مرد کار یم سازن کیا وسن حاجت اذا كان معتكفا اعتكاف كس حالت سندر ولان الخروج يفوت المقصد في المعتكف وهو ركن الاعتكاف دبان تلشي معتكف اندر يستهرن اوس ماش اندر تهرن اوس سمكلاو نه سمكلاو ام نير نسيتن يش خلاف كات يش ركن مگر هو اعتكاف تهرن الجماع ولو كان ذلك ليلا ماہ رمضان اندر جمع کرن جائز رات کت مگر ٹھیک روزن ہندس حالت اندر مگر اعتکاف اندر روزن ہندس حالت اندر تہ جائز کہین اعتکاف اندر جائز ام سی فٹ اعتکاف سمجھ چھ یوان ٹھیک اتکن قران چھ آیت اس پر گوڑے ٹھیک او کان الجماع خارج المسجد یا مسجد نبر تہ استن اللہ تعالی شکر بیان ولا تباشروهن وانتم عاکفون فی المساجد وهو في حكمه امكس حكمه سندر كيا كي تيلي الانزال بشهوة بدون جماع كالاستمناع ومباشرة الزوجة في غير الفرج ات اندر كيا كي ات اندر يي كي اگر اك انسان يتي امكس حكمه سندر جماع كس كندر بيان كرا علماء كسغو شهوة سان يعني انزال او سمج يعني ماد كارون خارج يا اثيكنن كهت استمناع کرن یتھ ونان ماسٹربیوشن یا کانہہ چیز و مباشر تو زوجہ فی غیر الفرج یا پنہ خاندار سی مباشرہ کرن مباشرہ گو جسم ملاون او سمجھ بغیر شرم گاہ ٹھیک اتھ کنہ اوتر وچ کہ روزن ہس حالس اندر یہ جائز امس کیا پانس پہ کنٹرول ٹھیک مگر یت اندر جائز یت اندر یہ ات اندر بیان کران ذہاب العقل یعنی بیچ بیا کیا بیچ ات اندر کہ اگر امس مگر ات اندر کیا گو انزال او سمجھ مباشر ات اندر کیا گو امس پتہ انزال و بیاکھ ذہاب العقل اگر عقل گئی نا زائل فیفسد الاعتکاف بالجنون والسکر اعتکاف گژھ ختم کم سے جنون کیا گو مجنون یا سکر ہوشی ڈول امس او سمجھ لخروج المجنون والسکران ان کونہما من اہل العبادہ کیا یہ مرود و عبادت ویل بیاکھ گو الحیض والنفاس لعدم جواز مكس الحائض والنفساء في المسجد امن مش جائز مسجد مس بهون امن تشن تم ساتن اعتكاف يش فوتان ام سيت ام نير نبر ام پت او سم هو تن دي الله تعالى امن مزور يا سن و دو فوت تا چن پرابلم كين ارد ده امن ش ام پتن بي اخر ده سگو لمنافاته العباده لئن اشركت لا يحبطن عملك اگر تو شرک کرو تہذ عمل یہ کیا کرنا برباد گا یم سی آو سمجھ کہ یہ آیت مارک سی کہ ردہ تو یوزن یہ کر اعتکافس کیا ختم اعتکاف اندر کی چیز جائز کی ناجائز اتھے کن اعتکاف مطلب کہ یعنی اعتکاف یوزن بنیادی مقصد یوزن اعتکاف اک انسان کر پن پان فارغ عبادتوں خطر یہ ثٹ دنیا کیا دنیا کن مسائل اندر کیا انسانس گسان امس پیوان دنیہچ یم تہ امس چھنا آسان کنیکٹڈ چیز پنن گرک پنن زینن باقی چیز امس پیوان ات خاطر وقت کڑن ات مز منیج کرن اللہ تعالی سن عبادت یہ واریا مشکل بندس گژھ گژھن مز یہ شوق سہ گژھ دپن نہ بہ کر ہا پن پان تھوڑا فارغ اللہ تعالی سن خاطر ٹھیک بعض لوک کران معنی گلو کس حدس تائن تم بہوان ہمیشہ اتھ مز کم رحبانیت وغیرہ چھنا سہ چھ اسلامس مز جائز بلکہ یہ چیز اتھ کن جائز انسان تھون بیس واجب تھومت اللہ تعالیٰ مستحب ٹھیک سبحانک اللہ حمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.